وۄنۍ اوس مےٚ اکھ کران فون ییٚلہِ بہٕ یور آس دوٚپُن مےٚ حظ گٔے خانٛدارنہِ راتھ کیُتھ تھرٕ اِظہار وٕچھ کٕم کورِ چھِ اُمتس منٛز موٗجوٗد مےٚ دوٚپمَس کیازِ میانہِ ہمسایگی منٛز سُہ چھُ مےٚ پٹنومُت دوٚپُن بہٕ حظ چھُس یہِ چون شاگِرد مےٚ دوٚپمَس کیٚنٛہہ پرواے چھُ کیاہ دٔلیٖل دوٚپُن خانٛدارنہِ گٔے راتھ کیُتھ تھرٕ اِظہار دوٚپُن مےٚ دوٚپمَس ژےٚ کیازِ گٔیے تھرٕ اِظہار دوٚپمَس مےٚ وٕچھ خاب خابس منٛز دوٚپ یَتھ مکانس منٛز حظ اَتہِ چھُ تشریٖف فرما محمد رسول اللہ صلی اللہ علیہ اللہ کرکھ نہ اَسہِ یہِ عنایت کرنایکھ نہ اَسہِ تہِ زیارت محمد رسول اللہ صلی اللہ علیہ وسلم.